عموٗماً چھِ أزِکۍ درویش اگر وٕچھو، تٔکیہِ، فرٕش گٔژھ نہٕ بے ادبی گژھٕنۍ، سجادٕ نشیٖن، مٹرس، یہِ اوس نہٕ أمِس کینٛہہ۔ بہٕ چھُس ییٚتہِ نَسٕے، مَس چھُم یور تام، لۄکُٹ چھُس، مگر اَکھ چیٖز بہٕ چھُس وٕچھان، اَمہِ پَتہٕ أنِن شُرۍ مےٚ تھی، تَتھ چھُ مےٚ خۄدا گواہ، مےٚ چھُ اَتھ کَتھِ وَدُن یِوان۔ أنِن شُرۍ، یِہوٚے بنڈار اوس، جنابِ خان صٲبُن بنڈار اوس۔ أنِن شُرۍ، شُرٮ۪ن سۭتۍ کھیوٚن پانہٕ بَتہٕ۔ أسۍ چھِ پان ماران ٹاٹھہِ، یہِ کیٛاہ؟ دوٚپُن، ہتو لَگیو بَلایہِ، ہتو یِمَے چھِم پَنٕنۍ نیٚچِوۍ۔ جنابِ لَژھ خان فدا صٲبَس نِش، یِمَن رحمتہ اللہ علیہ، یِم اَچھوَل اَڈَس منٛز یِہُنٛد روضہ مُبارک چھُ۔ تِمَن اوس پَنُن مُرشِد عبدالنبی، یِم لاہورَس منٛز جنابِ وہاب صٲبُن کلام۔ اَمہِ پَتہٕ ٲسۍ جنابِ عٲلی تھوٚد وۄتھان تہٕ اَمہِ پَتہٕ ٲسۍ تھوٚد ؤتھِتھ اَتھ شرح کران، ییٚمہِ کِنۍ اَتھ سۭتۍ ٲسۍ 4 گٲنٛٹہٕ تہِ سُہ 2 گٲنٛٹَن گٮ۪وَن وٲلِس گٮ۪وُن، أمِس چھِ رۄپیَس 15,000 نِنۍ۔ مگر عاشق یِم اَتھ منٛز ٲسۍ، تِم ٲسۍ وَنان، اگر اَسہِ أکسٕے بٲتَس پروردگار قبوٗلیت کرِ ہا، اَسہِ یی ہا یہِ راتھ اَتھِ، یہِ کلامہٕ کَتہِ بوزو؟ قرآن۔ یِمو چھِ کَجمَژٕ زٕ کِتابہٕ، اَکھ گوٚو زیبایہِ دِل، بیٛاکھ گوٚو اظہارِ حق۔ اظہارِ حق چھِ یِمَن اُردو پٲٹھۍ۔ ییٚمہِ ساتہٕ تَمیُک مُطالعہٕ کَرو، تِم واژٕ شہرٕ گام نٮ۪بر تہِ واژٕ تِم کِتابہٕ۔ دستگیٖر کر دستگیٖریا، لٹہِ اکہِ ہاو تم گٹہِ منٛز گاہ، دستگیٖر کر دستگیٖریا۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ تُہۍ سارنٕے دوستن وژھِ مٲنٛجہِ استقبال یتھ بزمِ تواریٖخ کِس پروگرامس اندر۔ یہِ بزمِ تواریٖخُک یہِ کٔہِم نِشست ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر بہٕ بٹ ساحل۔ ناظرین محترم، أسۍ چھِ وٕنکیٚس بالکل موجوٗد ضلع اننت ناگ کِس خوٗبصوٗرت علاقس منٛز، یتھ زن ناو چھُ پنڈت پورہ انچی ڈورا۔ تہٕ ییٚتہِ زن زیارت شریف جناب حضرت صدر رحمان صٲب رحمتہ اللہ علیہ موجوٗد چھِ، تہٕ امہِ علاوٕ آز امیُک عرس مبارکُک انعقاد تہِ سپدان، یتھ منٛز محفلِ سماع، درود و اذکار، ختم المعظماتُک انعقاد کرنہٕ آو، تہٕ یتھ منٛز دوٗر دراز علاقو پٮ۪ٹھ لُکھ بڑٕ جوش و خروش سان شرکت کران چھِ۔ ناظرین محترم، اگر أسۍ کتھ کرو، چونکہ بزمِ تواریٖخ سُہ پروگرام یتھ منٛز أسۍ پوٗرٕ وادی کٔشیٖرِ ہٕنٛدۍ یِم تہِ صوٗفی بُزرگ چھِ، صوٗفی گُنمات چھِ، تِہنٛز حالاتِ زندگی، تِہنٛز توٲریٖخ، بیٚیہِ تہِ کینٛہہ کرامات تۄہہِ تام واتناونٕچ کوٗشِش کران۔ صٲبٕنۍ کینٛہہ حالات زندگی، یِم کتھ سنس منٛز چھِ تولُد سپدیمٕتۍ، یِہنٛز، یُس زن، اگر أسۍ کتھ کرو، یِہنٛدۍ مُرشِدِ پاک کٕم ٲسۍ، یِہنٛز نصیحت کٕمن تام چھِ روٗزمٕژ تہٕ آز تہِ چھےٚ یِہُنٛد سلسلہٕ لگاتار جٲری۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکم۔ حضرت، گۄڈٕ یژھو أسۍ تُہُنٛد اسمِ شریف زانُن۔ محمد یوسف قادری۔ بِلکُل، ناظرین، وٕنکیٚس اَسہِ سۭتۍ یِم زَن جُڑِتھ چھِ محمد یوسف قادری صٲب، یِم چھِ نیامہٕ صٲب کمیٹی سۭتۍ وابستہٕ، بلکہِ تُہۍ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ حضرت؟ بہٕ چھُس آمُت سرینگرٕ پٮ۪ٹھٕ۔ سرینگر۔ مےٚ گوٚو صدا صٲب مُرشِد۔ بِلکُل۔ ناظرین محترم، اگر أسۍ کَتھ کَرو، یِم اَسہِ سۭتۍ وٕنکیٚس شخصیت چھِ روبرو تُہنٛدِس سکریٖنَس پٮ۪ٹھ نظرِ گژھان، یِہنٛدۍ مُرشِدِ پاک چھِ جناب صدر رحمان صٲب رحمتہ اللہ علیہ۔ تہٕ وٕنکیٚس یَتھ عرسِ مُبارکَس منٛز شرکت کرنہٕ خٲطرٕ چھِ آمٕتۍ یِم سرینگرٕ پٮ۪ٹھ ضلع اننت ناگ۔ تہٕ اگر أسۍ کَتھ کَرو جناب حضرت صدر رحمان صٲبٕنۍ، یِم کَتھ سنَس منٛز چھِ یِہنٛز پیدٲیش؟ پیدٲیش چھَنہٕ مےٚ معلوٗم کر سپٕج یِم۔ بِلکُل۔ 2008 منٛز 15 نومبر۔ 15 نومبر نیوٗ یِمو تشریٖف ییٚمہِ عالمہٕ۔ 15 نومبر 2008 چھِ یِم دُنیا تشریٖف فرمومُت۔ تہٕ تٔتھۍ یادس منٛز یہِ دۄہ مناونہٕ یِوان۔ تٔتھۍ یادس منٛز چھُ یہِ یِوان دۄہ مناونہٕ۔ اگر أسۍ کتھ کرو، چونکہ ہر کٲنٛسہِ بُزرگہٕ سٕنٛز کانٛہہ نتہٕ کانٛہہ حالات زندگی آسان کہِ سُہ کِتھ کٲٹھۍ چھُ یتھ صوٗفیانہ ماحولس کُن، صوٗفیانہ مزاجس سۭتۍ لگان۔ چونکہ تۄہہِ نِش یژھو زانُن کہِ یِم کِتھ کٲٹھۍ لٔگۍ اتھ کُن۔ یِم چھِ بچپنَے ٲسمٕتۍ ازلہٕ مقبوٗل۔ یِم چھِ واریاہَن جایَن بوزنہٕ کِنۍ، یِمَن تہِ چھُ اوسمُت، اَمہِ برونٛٹھ تہِ چھِ یِم ٲسمٕتۍ کُنہِ جایہِ ٹھٔہرِتھ، مگر تَمہِ پَتہٕ چھُ یِمو اَصلی مُقام نیوٗمُت جنابِ لَژھ خان فدا صٲبَس نِش، یِمَن رحمتہ اللہ علیہ، یِم اَچھوَل اَڈَس منٛز یِہُنٛد روضہ مُبارک چھُ۔ تِمن اوس پنُن مُرشِد عبدالنبی، یِم لاہورس منٛز دفن چھِ، تِم چھِ پاکستانس منٛز دفن۔ کیازِ بوزنہٕ کِنۍ چھُ بوٗزمُت بُزرگن نِش کہِ صوٗفیتُک سٮ۪ٹھاہ دیُت چھُ جنابِ لَژھ خان فدا صٲبُن، جنابِ عبدالنبی سُنٛد۔ کیازِ عبدالنبی تہِ چھِ یور آمٕتۍ کُنہِ ٹایمس، کر چھِ آمٕتۍ تہِ چھَنہٕ مےٚ پَے کینٛہہ، البتہٕ جایہِ جایہِ چھِ جنابِ فدا صٲب پھیٖرمٕتۍ۔ جنابِ فدا صٲبَس نِش ٲسۍ جنابِ صدا رحمان تہِ، کیٛازِ فدا صٲبَس نِش چھِ واریاہ زامٕتۍ۔ بِلکُل۔ یعنی تِمو چھِ تِمن نِش واریاہ بیعت کٔرمٕژ، بِلکُل۔ یِم یِمن مُقامن پٮ۪ٹھ چھِ۔ یہِ ؤنِو تُہۍ جناب لاسہٕ خان فدا رحمتہ اللہ علیہ سٕنٛز کینٛہہ حالات زندگی۔ اگر أسۍ کتھ کرو جناب صدا رحمان صٲبٕنۍ، کیٛاہ یِمن چھا کینٛہہ دُنیٲیی تعلیٖم تُہنٛدِ بوزنہٕ حساب؟ جناب، دُنیٲیی تعلیٖم ٲس جنابِ فدا صٲبس، یِمو اوس پوٚرمُت تہِ، البتہ بیٚیہِ ٲسۍ کران دُکاندٲری تہِ کُنہِ وقتس۔ بِلکُل۔ تمہِ پتہٕ ٲسۍ یِم کران ٹھیکہٕ دٔری تہِ کران۔ ٹھیکہٕ دٔری۔ مگر اتھ صوٗفیت کِس عالمس منٛز ٲسۍ سۭتۍ، کیٛازِ یِہُنٛد دیُت چھُ صوٗفۍ صٲبُن واریاہ تہٕ جنابِ صدا صٲبُن تہِ۔ بِلکُل۔ صدا صٲب چھِ کٲنٛسہِ طٲلب ٲسمٕتۍ جنابِ فدا صٲبس۔ بِلکُل۔ اگر أسۍ کتھ کرو صدا رحمان صٲبٕنۍ، کیٛاہ یِم ٲسیا پننِس دربارس منٛز کانٛہہ کتھ یۄس تۄہہِ یاد چھِ، تۄہہِ فرمٲومٕژ چھِ؟ وٕچھِو چھِ، یِمن اوس اکھ چیٖز، ییٚمہِ ساتہٕ کُنہِ جایہِ محفلہِ سماع گژھِ ہے، پتہٕ ٲسۍ آسان گٮ۪وَن وٲلۍ، یِم ٲسۍ ساسن منٛزٕے ہٮ۪وان، مگر یِم ٲسۍ استدعا کران گٮ۪وَن وٲلِس، "آز پر تہٕ جنابِ وہاب صٲبُن کلام۔" اَمہِ پتہٕ ٲسۍ جنابِ عٲلی تھوٚد وۄتھان تہٕ اَمہِ پتہٕ ٲسۍ تھوٚد ؤتھِتھ اَتھ شرح کران، ییٚمہِ کِنۍ اَتھ سۭتۍ ٲسۍ 4 گٲنٛٹہٕ تہِ 5 گٲنٛٹہٕ تہِ لگان۔ بِلکُل۔ مگر صدا رحمان ٲسۍ نہٕ، یِم ٲسۍ اَتھ بٲتَس قرآنہٕ تشریح کران، حدیث مبارکو سۭتۍ تشریح کران۔ بِلکُل۔ کیٛازِ یُتھ فقیٖرا تہِ چھُنہٕ، بہٕ تہِ بُڈیوس وۄنۍ، بہٕ تہِ چھُس واریاہَن جایَن پھیوٗرمُت، واریاہَن جایَن وٕچھمٕتۍ دوستہِ خۄداے، سٲری چھِ رٕتۍ، مگر ییٚمہِ ساتہٕ یِم تھوٚد ٲسۍ وۄتھان، یِم ٲسۍ اَمہِ پتہٕ کٲنٛسہِ ہُنٛد تہِ کلام آسہِ ہا، اَتھ ٲسۍ شرح کران برویہِ شرع محمدی صلی اللہ علیہ وسلم۔ بِلکُل۔ یُس تُہۍ وَنان چھِو کہِ ییٚمہِ ساتہٕ یِم ٲسۍ تھوٚد وۄتھان، یہِ اوسا ہر کُنہِ محفلہِ منٛز؟ ہر کُنہِ جایہِ، ہر کُنہِ جایہِ۔ توٚتام بیٚہن نہٕ یِم، یَتھ منٛز واریاہَن جایَن مےٚ تھی تہِ، أسۍ ہی بیکل ٲسۍ آسان، أسۍ ٲسۍ گٮ۪ونا بوزان، أسۍ ٲسۍ دَپان، "ہے، ٹوٹھ چھُ وۄنۍ وۄتھان تھوٚد، 4 گٲنٛٹہٕ لٔگۍ، وۄنۍ چھُ 2 گٲنٛٹَن گٮ۪وَن وٲلِس گٮ۪وُن، بِلکُل۔ أمِس چھِ رۄپیَس 15,000 نِنۍ۔" مگر عاشق یِم اَتھ منٛز ٲسۍ، تِم ٲسۍ وَنان، اگر اَسہِ أکسٕے بٲتَس پروردگار قبوٗلیت کَرِ ہا، اَسہِ یی ہا یہِ راتھ اَتھِ، یہِ کلامہٕ کَتہِ بوزو أسۍ؟ بِلکُل، بِلکُل۔ کیٛازِ یہِ اوس صدا صٲبُن دیُت۔ یہِ کینٛژھا تُہۍ وٕنکٮ۪ن وٕچھان چھِوٕ، بِلکُل۔ سُہ چھُ سورُے صدا صٲبُن دیُت۔ بِلکُل۔ ناظرین محترم، یہِ چھُو تُہۍ وٕچھان، چوٗنٛکہِ اگر أسۍ کَتھ کَرو، ہر کانٛہہ یُس تہِ بُزرگ چھُ، یُس تہِ صوٗفی بُزرگ چھُ، پننہِ کُنہِ حالات زندگی طور کُنہِ تہِ الگ طور یِوان، الگ اکھ پہچان لُکن منٛز نٔنۍ آسان، الگ کُنہِ پہچان طور تِہنٛز مشہوٗریت آسان یتھ سماجس منٛز۔ وٕنکیٚس چھِ کتھ چلان بالکل صدا رحمان صٲبٕنۍ، یِم زن محفلِ سماعس منٛز تھوٚد ؤتھِتھ کُنہِ تہِ کلامُک، ییٚلہِ تہِ زن کانٛہہ تہِ کلام، یُس زن گلوکار، فنکار گٮ۪وان اوس، کانٛہہ تہِ کلام بیان کران اوس، چاہے سُہ کٲنٛسہِ تہِ شٲعرٕ سُنٛد کلام آسہِ، تتھ کلامس تشریح کران، یِتھ کٔنۍ زن یِہُنٛد ونُن چھُ، 4 گھنٹہٕ ٲسۍ تتھ کلامس سۭتۍ لگان۔ چوٗنٛکہِ اتھ منٛز آسن واریاہ تنگ تہِ سپدان۔ واریاہ ٲسۍ یِوان، تتہِ ٲسۍ دپان، "ہے، گٮ۪ونُے گٮ۪ونُے گوٚو بنٛد۔" بِلکُل۔ مگر یِم لولہٕ وٲلۍ ٲسۍ، تِم ٲسۍ دپان، "اسہِ چھُ یی بہتر۔" بِلکُل۔ وۄنۍ گوٚو، یِم تہِ صدا صٲبٕنۍ أسۍ چھِ، یِم تہِ چھِ خۄدایَن پھٔررٲے، کران چھُ سورُے حضرت اللہ، یہِ تھٲیزیو یاد۔ مگر دعا یِہُنٛد اوس مُروَج۔ مُرشِدِ پاک چھِ لسہٕ خان فدا صٲب رحمتہ اللہ علیہ، تِہُنٛد اشعار یژھو بیان کرُن کہِ حمد بے حد ذاتِ پاکس دم بدم، بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم۔ شان بوٚڑ کانٛہہ بادشاہ، شان دٲرِتھ آے سٲری اولیاء۔ غوث پاک تھاے پٮ۪ٹھ قدم، بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم۔ حمد بے حد ذاتِ پاکس دم بدم، بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم۔ کرو جنابن ہٕنٛز، کیٛاہ تۄہہِ ییٚمہِ ساتن تہِ یتھ دربارس منٛز ژایوٕ، ییٚمہِ ساتہٕ تُہنٛز شموٗلیت یتھ دربارس منٛز گٔے، کیٛاہ تۄہہِ کِتھ کٔنۍ، کیٛاہ باسے الگ شخصیت صدا رحمان صٲبٕنۍ تہٕ تۄہہِ رٔٹوٕ یِہٕنٛز بیعت؟ وٕچھِو جناب، بہٕ اوسُس لۄکُٹ، مےٚ تہِ گٔے 45 ؤری، 46 ؤری ژاے مےٚ پیٖرِ کٲمِل کٔرمٕتِس أمِس سۭتۍ بیعت۔ بہٕ اوسُس تِمن دۄہن نَیہِ قلعہٕ بسان۔ مےٚ اوس ہیہَر باب، سُہ اوس درویش، تِمن تہِ اوس یِہوٚے پیٖر پتہٕ۔ تِمن اوس پنُن مول تہِ، تٔمِس اوس ناو شیخ محموٗد، تِم چھِ چھژبل دفن۔ مگر لاسٹس نیوٗ تِمو یِمنٕے نِش تربیت، تِمن اوس پنُن تہِ، پننِس مٲلۍ سُنٛد تہِ کینٛہہ، تہٕ تِمن تہِ چھِ طٲلب، تِمن اوس ناو غلام قٲدر مدہوش، تِہنٛز چھِ کُلیاتِ شیخ محموٗد تہِ چھِ، کُلیاتِ شیخ غلام قٲدر مدہوش صٲب تہِ چھِ۔ تہٕ مگر اکھ چیٖز چھُ، ییٚمہِ ساتہٕ صدا صٲبس نِش بہٕ ووتُس، مےٚ آو أمۍ سُنٛد پسنٛد یُتُے یوتن۔ اَکہِ دۄہن چھُس بہٕ ییٚتہِ اسلام آبادس منٛز۔ عموٗماً چھِ أزِکۍ درویش اگر وٕچھو، تٔکیہِ، فرٕش گٔژھ نہٕ بے ادبی گژھٕنۍ، سجادٕ نشیٖن، مٹرس، یہِ اوس نہٕ أمِس کینٛہہ۔ بہٕ چھُس ییٚتہِ نَسٕے، مَس چھُم یور تام، لۄکُٹ چھُس، مگر اَکھ چیٖز بہٕ چھُس وٕچھان، اَمہِ پَتہٕ أنِن شُرۍ مےٚ تھی، تَتھ چھُ مےٚ خۄدا گواہ، مےٚ چھُ اَتھ کَتھِ وَدُن یِوان۔ أنِن شُرۍ، یِہوٚے بنڈار اوس، جنابِ خان صٲبُن بنڈار اوس۔ أنِن شُرۍ، شُرٮ۪ن سۭتۍ کھیوٚن پانہٕ بَتہٕ۔ أسۍ چھِ پان ماران ٹاٹھہِ، یہِ کیٛاہ؟ دوٚپُن، ہتو لَگیو بَلایہِ، ہتو یِمے چھِم پَنٕنۍ نیٚچِوۍ، یِم حظ چھِم، یِمے چھِم پَنٕنۍ نیٚچِوۍ، ہتو یِمے گژھنم پھَلٕنۍ۔ بَتہٕ کٕمَن سۭتۍ کھیوٚن؟ پَتھر یِمَن شُرٮ۪ن سۭتۍ۔ یہِ اوس أمِس ہاوُن اَسہِ کیُتھ۔ یِتھ پٲٹھۍ جنابو رسول اللہ صلی اللہ علیہ وسلم یہِ کینٛژھا کوٚر، تہِ ترٛووُکھ سانہِ اَتھِ پٮ۪ٹھ چھاپ۔ یِتھَے پٲٹھۍ چھُ اَکھ مُرشِدِ پاک آسان، یہِ چھُ ترٛاوان پنٛنٮ۪ن طٲلبَن پٮ۪ٹھ یہِ چھاپ۔ بِلکُل۔ ییٚتہِ زَن یِہٕنٛز حالات زِندگی ہٕنٛز کَتھ چھِ چَلان زِ تۄہہِ نِش یَژھو یہِ زانُن کہِ کیٛاہ یِم ٲسیا ییٚمہِ ساتَن یِم ییٚمہِ دُنیا تشریٖف تہِ فرموو 2008 منٛز، تہٕ یا کیٛاہ توٚتام تہِ ٲسیا یِم پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ ٹھیٖک پٲٹھۍ وابستہٕ روزان؟ جناب، تۄہہِ کیٛاہ وَنہٕ بہٕ؟ یِم ٲسۍ تِتھ پٲٹھۍ پنٛنِس عیالَس سۭتۍ، یِتھ پٲٹھۍ بادشاہ بٔنِتھ چھُ۔ نہ، نہ، بِلکُل نہٕ کِہیٖنۍ۔ یِم ٲسۍ بادشاہ بٔنِتھ پنٛنِس عیالَس سۭتۍ تہِ کٲم کار تہِ کران۔ کٲم کار تہِ کران۔ زٕ ژور ؤری کٔرِکھ پَتہٕ قرار، کیٛازِ وۄنۍ اوس وُجرُک تقاضہٕ تہِ۔ بِلکُل۔ تہٕ یِمَن آسہِ ہا لگ بگ ایج 100 کم یا 100 زیادٕ آسہِ ہا، یہِ ٲس یِمَن ایج۔ کیٛازِ پَتہٕ اوس وُجرُک تقاضہٕ تہِ، مگر اَتھ وُجرٕکِس تقاضَس منٛز تہِ ٲسۍ یِم واتان ہر کٲنٛسہِ طٲلبَس، ییٚمِس تہِ بنڈار اوس آسان، ٹاٹھہِ مےٚ حظ چھُ یُن، ہتو اَن گٲڑۍ، ہتو بہٕ کھسان تہٕ تَتہِ آسان برابر راتَس شبِ بیدار۔ چونکہ کانٛہہ کَتھ چھو تۄہہِ یاد یۄس زَن سدا صٲبو پانہٕ فرمٲومٕژ چھِ یا تُہنٛدِس دِلَس اَکھ الگ زیٖنت بخشان چھِ؟ کَتھٕ چھِ واریاہ۔ کانٛہہ خاص کَتھ؟ گوٚبُر، میون کَتھ چھِ تِہِنٛز ٲس یِژٕے یٲژ، گوٚبریو، تُہۍ چھِو میٲنۍ۔ بِلکُل۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ میون ناو تھٲیزیو زِندٕ۔ میٲنِس دستگیٖر سُنٛد ناو تھٲیزیو زِندٕ۔ کیٛازِ یِم ٲسۍ سلسلہ قادریہ کہِ یہِ پتھ کُن جناب حضرت غوث پاکن کوٚر، تی تھٲیزیو یاد، تی چھُ کرُن۔ یہِ مےٚ کرٕ، تی چھُ کرُن۔ یِہُنٛد پیغام اوس، زانٛہہ تہِ چھُنہٕ وٕچھمُت یہِ یِہنٛزِ عمرِ شریٖفس منٛز ژکھ دٕے۔ واریاہن جاین چھِ گژھان، واریاہ قٕصہٕ چھِ گژھان، نہ، بِلکُل نہٕ کِہیٖنۍ۔ کیٛازِ یِم ٲسۍ شُرٮ۪ن سۭتۍ شُرۍ، بَڑٮ۪ن سۭتۍ ٲسۍ بٔڑۍ۔ اگر کُنہِ جایہِ گرولی تنازٕ تہِ آسہِ ہا کٲنٛسہِ طٲلبَس، تور ٲسۍ گژھان، قرآنہٕ قرآنہٕ ٲسۍ یِم گۄڈٕ نصیحت کران تٔمِس۔ تَمہِ پَتہٕ اوسُس وَنان، ناو لَگیو بَلایہِ، ووٚندمَیو بَدَن۔ ہَتو ییٚمِس نیٚچوِس ہے حِصہٕ واتہِ، اَتھ درٛاو یہِ روگردان، ناو لَگیو بَلایہِ، أمِس ہے دیُن چھُ، ہَتو نٮ۪بَر کَڑون۔ پَرواے چھُنہٕ، یہِ چھُ سونُے، یہِ کوٚت گژھِ؟ بِلکُل۔ یہِ چھُ سونُے، یہِ اوس أمۍ سُنٛد پیغام۔ اِنسانیتُک درجہٕ ٲسۍ یِم۔ بِلکُل۔ ناظرین محترم، یہِ اوس یِتھ کٔنۍ وَنُن کہِ یِہٕنٛز اِنسٲنیت کیٛاہ چھُ ماننہٕ یِوان وٕنہِ تہِ، یِم تہِ یَتھ دربارَس منٛز یِوان گژھان ٲسۍ، وٕنہِ تہِ یِمَن اَندَر سُہ ماے محبت وٕنکیٚس تہِ برقرار چھُ۔ تہٕ أتھۍ سۭتۍ سۭتۍ کَرو یہِ اشعار درٕج زِ وجوٗدے دِل ژٕ برتن نوٗرٕ سۭتی، وجوٗدے دِل ژٕ برتن نوٗرٕ سۭتی، سجوٗدے یار کٔرِتھ وٕچھمَے مےٚ کۭتی۔ تہٕ أتھۍ سۭتۍ اگر کَتھ کَرو أسۍ وۄنۍ یِہٕنٛز کینٛہہ کرامات یۄس زانٕنۍ یَژھو، کانٛہہ مُنٲسِب کرامات سانٮ۪ن یارَن دوستَن خٲطرٕ۔ وٕچھ حظ، کرامات آسہٕ واریاہ۔ بہٕ ادنا چیٖز چھُس، بہٕ وَنہٕ کرامات کیٛاہ گٔے۔ اَتھ دِمہٕ بہٕ 2 مِنَٹ۔ بِلکُل۔ بہٕ چھُس عدالتَس منٛز کٲم کران۔ مےٚ چھُ بنڈارٕ آسان، بہٕ چھُس نَیہِ کلہٕ آسان۔ بہٕ وَنہٕ پنٛنی مِثال، بہٕ وَنہٕ نہٕ بیٚیہِ سٕنٛز کینٛہہ۔ بِلکُل حظ۔ دوس چھِ سٲری، صُبحُک ٹایم گوٚو، گٮ۪وَن والیو تھوٚو گٮ۪وُن تہٕ درٛاے۔ یہِ چھُ بِہِتھ، دوٚپُن، ہتو محمد یوسف، ژٕ بنکھ نا عرضہٕ نویٖس زانٛہہ؟ مےٚ ووٚنمَس، ہتہٕ حظ، بہٕ کَتہِ بَنہٕ عرضہٕ نویٖس؟ دوٚپُن، وۄنۍ کیٛاہ گوٚم، ہتو ژٕے گژھَم عرضہٕ نویٖس بَنُن۔ مےٚ ووٚنمَس، اَدٕ حظ، خۄدایَس تام چھُ۔ منٛزٕ گٔے زٕ دۄہ، بہٕ کھوٚتُس عدالتَس منٛز۔ ہیٚرِ ووٚتھ نفر، دوٚپُن، ہتہٕ سا، ژےٚ دیُتُتھ نا ایٚگزام؟ مےٚ ووٚنمَس، نہ، مےٚ دیُت نہٕ ایٚگزام کینٛہہ۔ دوٚپُن، یہِ گٔیی فارمہٕ، یہِ بَر، یہِ سوز جوٚم۔ لوٚت پٲٹھۍ نٮ۪بر درٛاس بہٕ، اَتہِ لیوٚکھُم ایٚپلِکیشن، سوٗزُم جوٚم۔ آغہٕ سٕنٛز مہربٲنی، اورٕ آو آرڈر ریٚتۍ، ژٕ ہسا گوکھ ایٚگزامس، نہ، ایٚگزام دِنہٕ خٲطرٕ گوکھ ژٕ تیار۔ لوٚگ اَسہِ ایٚگزام ہاے کورٹس منٛز 3 دۄہن۔ مےٚ چھُ پنُن ہیہَر باب، تِمن دۄہن اوسُم وۄستاد، تہٕ ہیہَر باب پنُن، أمِس تہِ ووٚن مےٚ، مےٚ ووٚنمَس، "ہے، ژٕ دِ۔" دوٚپُن، "اَدٕ کیٛاہ؟" أسۍ کھٔتۍ أمِس نِش، ٹٲٹھِس نِش، دوٚپُس، "ٹاٹھہِ، وۄنۍ حظ چھُ ایٚگزام۔" دوٚپُن، "ہتو لگہِ یہِ بلاے، ہتو عٲش کٔرِتھ۔" دیُت ایٚگزام۔ ییٚلہِ ایٚگزام کٔرِتھ سپدییہِ، مےٚ ووٚن ہیہَر بابن، دوٚپُن، "نہ، بیٚیہِ کھسو ٹٲٹھِس نِش۔" أسۍ کھٔتۍ ٹٲٹھِس نِش، اَپارِ اوس۔ أسۍ ژایہِ تہٕ دوٚپُن، "ہتو انشاء اللہ الرحمن، میانہِ آغہٕ سٕنٛدِ مدتہٕ سۭتۍ گٔژھِو آسٕنۍ شہرِ سرینگرس منٛز تُہی زٕ پاس۔" رِزلٹ کاپی چھِ مےٚ پانس نِش 84چ۔ شہرِ سرینگرس منٛز چھِ أسی پاس۔ بِلکُل۔ رول نمبر 15 تہٕ رول نمبر 19۔ یعنی کہِ تۄہہِ اوس نہٕ، بِلکُل۔ یہِ اوس أمِس، یہِ ہوو أمۍ پنُن آسُن۔ باقٕے بارہمولہ اوس، سوپور اوس، باقٕے کٔر، مگر شہرِ سرینگرس منٛز تَمہِ تۄہہِ اوس نہٕ کانٛہہ خیال اَمیُک نوکری ہُنٛد؟ نہ، اَمیُک اوس نہٕ مےٚ خیال کینٛہہ۔ بِلکُل۔ کیٛازِ عرضہٕ نویٖسی ہُنٛد اوس نہٕ مےٚ کانٛہہ خیال۔ مگر یہِ چھُ سورُے چھُ کران حضرت اللہ۔ مگر یِمن بُزرگن دیٖنن بوٚرُن اَمہِ ساتہٕ خبر بہٕ اوسا اَتھ لایق، کیٛاہ دٔلیٖل ٲس؟ أمۍ ووٚن، دوٚپُن، "گٔژھِو، نیٖرِو۔" حضرت، اگر أسۍ کَتھ کَرو، وٕنہِ تہِ یِم یَتھ دربارَس منٛز یِوان ٲسۍ، بِلکُل۔ تِہنٛدِس، یِم زَن تِم حالے حیات ٲسۍ ظٲہری طور، بِلکُل۔ کیٛاہ وٕنہِ تہِ چھا تِہنٛدۍ یِم زَن مانَن وٲلۍ چھِ، تِہنٛدۍ عقیٖدت مندان چھِ، کیٛاہ تِم تہِ چھا وٕنکیٚس تِم کَتھ پَکناوان، یہِ برونٛٹھ ویژھناوان لُکَن بِلکُل، تام؟ بِلکُل، یہِ کیٛازِ جنابِ صدا صٲبَن چھُ واریاہ تیار کٔرمٕتۍ۔ تِم چھِ، بلکہِ تِمن تہِ چھِ وۄنۍ پنٕنۍ طٲلب، مگر ییٚمہِ دربارٕ منٛزٕ چھِنہٕ نٮ۪بر تِم کینٛہہ۔ خاص کر عبدالرحمان صٲبُن، فاروق احمد کِلوٗ صٲب، یہِ گرے چھُ اَمی خٲطرٕ۔ یِمو چھُ ہر وِزِ تھوٚومُت تِتھَے پٲٹھۍ دروازٕ یَلہٕ، یِتھ پٲٹھۍ جنابِ صدا صٲبنہِ وِزِ اوس۔ نَتہٕ چھُ واریاہَن جایَن گژھان، پیٖر مٔرِتھ چھِ پَتہٕ گژھان چھَلہٕ چھانٛگَر۔ مگر مےٚ وُچھ گۄڈٕنیُک یہِ گرٕ سُہ، ییٚتنَس نہٕ محسوٗس گوٚو بظٲہِر عبدالرحمان کِلوٗ صٲب یا صدا صٲب چھِ درٛامٕتۍ، مگر تِتھَے پٲٹھۍ تھوٚو جنابِ فاروق احمد کِلوٗوَن دروازٕ یَلہٕ، یِتھ پٲٹھۍ آسان اوس۔ وۄنۍ کَرو أسۍ کَتھ یِہٕنٛزِ شٲعری مُتعلِق، کیٛاہ چھُ تۄہہِ باسان یِہٕنٛزِ شٲعری منٛز؟ تہٕ بیٚیہِ کلام چھُ، یہِ چھُ سیوٚد قرآن۔ ییٚمہِ ساتہٕ بہٕ تہِ، مےٚ چھُنہٕ زیادٕ کٲشُر وۄتھان کینٛہہ، مگر پوٚرمُت چھُم، پَران چھُس، یہِ چھُ سیوٚد قرآن۔ یِمو چھِ کَجمَژٕ زٕ کِتابہٕ، اَکھ گوٚو زیبایہِ دِل، بیٛاکھ گوٚو اظہارِ حق۔ اظہارِ حق چھِ یِمَن اُردو پٲٹھۍ۔ ییٚمہِ ساتہٕ تَمیُک مُطالعہٕ کَرو، تِم واژٕ شہرٕ گام نٮ۪بر تہِ واژٕ تِم کِتابہٕ، کیٛازِ واریاہ چھِ کران اُردو پسنٛد۔ سُہ چھُ برابر مےٚ تَگہ ما بوزُن، أتھۍ لا الہ تہٕ الا اللہ چھُ سورُے قرآنِ مجیٖد۔ سانٮ۪ن یارن دوستن ہٕنٛدِ خٲطرٕ کینٛہہ نصیحت، ییٚتہِ زن یِتھی بُزرگ موٗجوٗد چھِ سانہِ وادی کٔشیٖرِ اندر، یِم زن اکھ الگ رنگت دِوان چھِ سانہِ وادی کٔشیٖرِ اندر، یِتھ کٔنۍ زن یتھ لقب تہِ چھُ پِرٕ وٲر یا ریٚشہٕ وٲر تہِ لقب چھُس، تہٕ امہِ خٲطرٕ کیٛاہ نصیحت روزِ سانٮ۪ن یارن دوستن تام؟ بہٕ چھُس تمام یِمن صوٗفی ازمہٕ دوستن اپیل کران کہِ خاص کر جوانن، أزکٮ۪ن جوانن۔ الحمدللہ، بہٕ چھُس واریاہن دربارن منٛز آسان، مےٚ ووٚنوُ بہٕ ناچیز چھُس نیامہٕ صٲبنہِ تہِ آسان، مےٚ چھِ تمام جاین بُلاوان، شمہٕ صٲبنہِ، رحمان ڈارنہِ، باقٕے باقٕے بہٕ چھُس گژھان۔ مگر آز چھِ أسۍ وٕچھان جوانٕے اَتھ کُن مٲیِل گٔمٕتۍ زیادٕ، کیٛازِ ییٚمہِ ساتہٕ وٕنکیٚنٕچ حالات وٕچھو أسۍ کہِ آز چھِ منشیاتس سۭتۍ زیادٕ لت پت گٔمٕتۍ نوجوان، بِکھریمٕتۍ۔ مگر الحمدللہ، الحمدللہ، أسۍ چھِ حمد و ثنا تٔمِس رۄبَس کُن۔ آز چھِ نوجوانٕے یہِ کٲم پَکناوان۔ یعنی ییٚتہِ وٕچھِو تۄہہِ، صُبح پٮ۪ٹھ ووتوٕ تۄہہِ وٕچھان، تُہۍ وٕچھِو، بُزرگَس چھُ بِہِتھ، مگر ییٚتہِ کَم چھِ کَران کٲم؟ لۄکٕٹۍ جوان۔ یہِ چھُ یِمَن محبت اَمہِ دربارُک۔ کیٛازِ ییٚلہِ یِمو پنٛنٮ۪ن بُزرگن نِش بوٗزمُت چھُ یا پنٛنِس مٲلِس نِش بوٗزمُت، یِتھَے پٲٹھۍ چھِ تمامن یِوان استدعا کرنہٕ کہِ تِم روزن اَتھ صوٗفیتس سۭتۍ مٲیِل۔ خاص کر آز چھُ میٖڈیا، بہٕ چھُس تمام چینل، یِم تہِ چینلہٕ چھِ ریاست جموں کشمیٖرس منٛز، خاص کر یِم میٖڈیا مین یِم پروگرام تشکیٖل دِوان چھِ، أسۍ چھِ یِہِنٛدۍ سٮ۪ٹھاہ شُکُر گُزار، کیٛازِ یِم چھِ واتناوان آز گرٕ پتہٕ گرٕ کَتھ۔ کیٛازِ یہِ چھُنہٕ پرٛون زمانہٕ کینٛہہ، آز چھُ سورُے سوشل میٖڈیا۔ کہِ یِم چھِ واتناوان۔ یِہِنٛز چھِ أسۍ سٮ۪ٹھاہ شُکریہ۔ پروردگار کٔرِنۍ یِمن عبدالآباد، عبدالآباد کٔرِنکھ، صحت تھٲینکھ، اوٚر جان ٲسِنکھ، اَسہِ سان، یَتھ جماعتس سان۔ چھُ تۄہہِ یِہٕنٛز بزمِ تواریٖخ پروگرام، یُس زن وٕنکیٚس جناب حضرت سردار رحمان صٲب رحمتہ اللہ علیہ یِہٕنٛز زیارت شریف موجود چھِ، ضلع اننت ناگ کِس انچیڈورا علاقس منٛز۔ ناظرین محترم، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن۔ تہٕ أتھۍ سۭتۍ سۭتۍ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مزید تہِ کرو أسۍ مُختٔلِف بُزرگن سۭتۍ کتھ، مُختٔلِف زیارت شریفن ہٕنٛز حالات زندگی، توٲریٖخ واتناوو أسۍ تۄہہِ تام۔ اگر تُہنٛدِس خیالس منٛز تہِ چھِ کانٛہہ، سکریٖنس پٮ۪ٹھ چھِ کنٹیکٹ نمبر دِتھ، یِمن سۭتۍ ہیٚکِو تُہۍ رٲبطہٕ قٲیِم کٔرِتھ۔ انشاءاللہ أسۍ واتو تور وقتس سۭتۍ۔ اختتام کرو ییٚمہِ اشعار سۭتۍ کہِ سۄکھ مارو ہاوتم مۄکھ لولو، دیوانے گٔیس نا حق لولو۔ سۄکھ مارو ہاوتم مۄکھ لولو، دیوانے گٔیس نا حق لولو۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ السلام علیکم۔